اللہ رب العزتن چھُ یہِ دُنیا، دُنیاہَس منٛز یِم تہِ لسان بسان، یِم تہِ اَسہِ اَتھِ چیٖز چھِ یِوان یا یُس تہِ نہٕ اَسہِ اَتھِ چھُ یِوان، اللہ رب العزتن چھِ یِم تمام چیٖز کُنہِ مقصد خٲطرٕ بنٲومٕتۍ، حتیٰ کہِ دُنیاہَس منٛز، دُنیاہَس اندر یِم تہِ چیٖز اِنسان چھُ بناوان، تِمن چیٖزن بناونہٕ برونٛہہ تہِ چھُ أمِس بناون وٲلِس ذہنس منٛز بناونہٕ برونٛہٕے آسان کہِ اَمِچ کٲم کیٛاہ چھِ، اَمِچ افادیت کیٛاہ چھُ، اَمیُک مقصد و مُدعا کیٛاہ چھُ۔ یِتھَے کٲٹھۍ یُس دُنیاہَس منٛز بناون وول چھُ کانٛہہ تہِ چیٖز، تٔمِس بناون وٲلِس اگر یہِ گۄڈٕنیتھٕے لگہِ پتہ، یہِ چھُ بے فٲیدٕ، اَمہِ سۭتۍ ہیٚکہِ مےٚ گاٹہٕ گٔژھِتھ، نۄقصان گٔژھِتھ، سُہ بناون وول ترٛایہِ أتی بناوُن۔ گویا کہِ وننُک غرض چھُ، اللہ رب العزت یِم تہِ دُنیاہَس منٛز چیٖز چھِن تھٲمٕتۍ، یِمن چیٖزن تھوٚوُن پنُن مقصد، مُدعا، افادیت۔ صحیح استعمال کرو، صحیح استعمال کرکھ، فٲیدَے فٲیدٕ آسہِ۔ یِہوٚے چیٖز گوٚو غلط استعمال، نۄقصانٕے نۄقصان۔ الغرض، اللہ رب العزتن یُس تہِ اَسہِ دُنیہٕکۍ چیٖز چھِ دِتمٕتۍ، یِتھَے کٲٹھۍ یُس اَسہِ یہِ زندگی اللہ رب العزتن دِژمٕژ چھِ، سون یہِ ڈانٛچہٕ دیُتمُت چھُ، یُس یہِ بنی نوع اِنسان چھُن بنومُت، کامن سینس چھُ، یُس تہِ باشعوٗر آسہِ، باضمیٖر آسہِ، دٮ۪ماغ آسٮ۪س صحت سلامت۔ غرض، ایبنارمل چھُنہٕ کینٛہہ، اِنسان چھُ صحیح۔ أمۍ سٕے اِنسانَس پرٛژھو، نا، یِم تمام دُنیا تہٕ دُنیہٕکۍ چیٖز چھِ مقصد خٲطرٕ، کُنہِ ضروٗرت خٲطرٕ، کُنہِ چیٖزٕ خٲطرٕ، یِم چھِ آمٕتۍ کُنہِ نتہٕ کُنہِ چیٖز خٲطرٕ بناونہٕ۔ اے اِنسان، اے اِنسان، میٲنۍ موجی تہٕ میٲنۍ بیٚنی، میانہِ بُزرگہٕ، میانہِ بُزرگہٕ، کیٛاہ ژٕ چھُکھا آمُت یوٗہی بناونہٕ؟ ژٕ چھُکھا بیکار آمُت بناونہٕ؟ ایک پارٹ سے کھایا اور دوسرے پارٹ سے ویسٹ پروڈکٹ کی شکل میں اس کو پھینک دیا، یہی آپ کا کام ہے؟ یِتھ کٲٹھۍ مِشیٖن چھِ دِوان اِن پُٹ، تَتھ چھُ دِوان سُہ واپس آوُٹ پُٹ۔ نہیں، نہیں، آپ مشین نہیں ہے۔ ژٕ چھَکھ نہٕ کانٛہہ فیکٹری کینٛہہ، یورٕ ترٛووہس اکھ چیٖز، یہِ چھُ اِن پُٹ دِوان بیٛاکھ چیٖز۔ نہیں، نہیں، آپ کو اللہ نے اس دنیا میں کسی غرض کے لیے بھیجا ہے، آپ کو اللہ نے اس دنیا میں کسی مقصد کے لیے بھیجا ہے۔ وہی میں کہہ رہا ہوں، میرے کہنے کا مقصد یہی ہے، دنیا اور دنیا کی جتنے بھی چیزیں ہیں، ان کو کسی مقصد کے لیے بنایا گیا ہے۔ آپ اور میں بے مقصد ہوں گے؟ نہیں، قرآن خود کہہ رہا ہے، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ خطبس منٛزٕے دوٚیمٕے آیت پٔر مےٚ یِہوٚے حظ۔ کیٛاہ حظ؟ افحسبتم انما خلقناکم عبثا۔ کیٛاہ سا ہے؟ افحسبتم، ژےٚ ما چھُے خیال، ژےٚ ما چھُے گُمان، ژےٚ ما چھُے وہمہٕ، ژٕ آوُکھ یوٗہی عبثا، ژٕ ما آوُکھ بیکار بناونہٕ، ژٕ آوُکھ یوٗہی۔ نہیں، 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 قرآن دوسری جگہ کہہ رہا ہے، قرآن خود کہہ رہا ہے، قیامت کے صبح تک یہ آیت رہے گی۔ جب تک قرآن رہے گا، تب تک یہ آیت رہے گی۔ وہ آیت کیا ہے؟ پہلے کیا کہا؟ آپ کو یوں ہی بیکار نہیں پیدا کیا گیا ہے، آپ کو یوں ہی نہیں بنایا گیا ہے۔ پھر کیا ہے؟ قرآن کہہ رہا ہے، خود کہہ رہا ہے، وما خلقت الجن۔ قرآن کہہ رہا ہے، اللہ کہہ رہا ہے، اللہ تعالیٰ سُنٛد کلام ونان، "وما خلقت الجن والانس الا لیعبدون۔" مشین چلاون والہِ، فیکٹری چلاون والہِ، میانہِ دُکاندار بایہِ، میانہِ موٚزوٗر بایہِ، یُس یتھ طبقس سۭتۍ چھُ، تتھ طبقس رِلیٹڈ یُس تہِ ژےٚ، ییٚمہِ کہِ وجہ سۭتۍ ژےٚ سیلری چھےٚ یِوان، سُہ دُکان چھا، گٲڑۍ چھا، مکان چھا، سُہ لیبر چھُکھا ژٕ، موٚزوٗر چھُکھا ژٕ، یُس تہِ چھُکھ، آپ کو پتا ہے صبح سے شام تک میں مزدوری کروں گا، وہ مزدوری کیسی بھی ہو، صبح سے شام تک آپ کو بیٹھنا پڑے گا، 800، 900 ملیں گے آپ کو۔ آپ کو ذہن میں ہے یہ، چاہے میں کچھ کروں یا نہ کروں، شام تک بیٹھنا پڑے گا، یہ ایک مقصد ہے اس کا۔ گاڑی چلانے والے کو پہلے ہی پتا ہے، دۄہس دِم ژور پھِر، ٲٹھ پھِر، رۄپیہِ 1000 بنیم۔ مُلٲزمَس چھِ پتہ، رٮ۪تَس چھُم رُکُن 29 دۄہَن، 31 دۄہَن، گۄڈٕنِکِس ہفتَس منٛز، بیٚیِکِس ہفتَس منٛز تَرٮ۪م تنخواہ، یہ اس کو پتہ ہے۔ میانہِ عزیز، میانہِ جگر گوش، یُس دُنیاہَس منٛز ژٕ آوُکھ، ژٕ آوُکھ یوں ہی بیکار؟ نہیں۔ وما خلقت الجن، میں نے انسان اور جن کو ایسے ہی پیدا نہیں کیا۔ مےٚ بنٲے نہٕ جِن تہٕ اِنسان یوں ہی کینٛہہ، بیکار بنٲیِم نہٕ کینٛہہ، بے مقصد بنٲیِم نہٕ کینٛہہ، بے ضروٗرت بنٲیِم نہٕ کینٛہہ۔ تیٚلہِ کیٛاہ حض؟ الا لیعبدون۔ وہ اس دنیا میں پھیریں گے، دیکھیں گے، چلیں گے، ہپٲرۍ گژھن، یپٲرۍ گژھن، یہِ وٕچھِتھ دُنیا تہٕ دُنیاہُک دستوٗر وٕچھِتھ گژھن مےٚ پرٛزناوٕنۍ۔ الا لیعبدون۔ صرف اور صرف یہ جو میں نے آپ کو دنیا میں بھیجا، اللہ کہہ رہا ہے، الا لیعبدون، محض امہِ موٗجوٗب دُنیاہَس منٛز اَنُن۔ اے اِنسان، ژٕ چھُکھ خلیٖف اللہ رب العزت سُنٛد، ژٕ آوُکھ پٲدٕ کرنہٕ دُنیاہَس منٛز اللہ تعالیٰ سٕنٛز معرفت خٲطرٕ، اللہ تعالیٰ پرٛزناونہٕ خٲطرٕ، اللہ تعالیٰ زاننہٕ خٲطرٕ، اللہ تعالیٰ قۄدرت تھاوُن، اللہ تعالیٰ تھوٚد تہٕ بوٚڑ آسُن، اَمے خٲطرٕ چھُکھ ژٕ دُنیاہَس منٛز۔ ہائے ہائے، افسوس کی بات ہے، بہت بڑا، بہت ہی بڑا افسوس ہے۔ افسوس سے کہنا پڑتا ہے، میون جوان، میون عزیز، میٲنۍ موج، میٲنۍ بیٚنہِ، یِم تہِ تھوڑا انگریزی 10-15 لفظ پران چھِ، تھوڑا بہت ڈگری چھِ حٲصِل کران، یِم چھِ ونان، دپان، یہِ حض گوٚو رائٹ برٛدرس، یہِ حض گوٚو تھامس ایلوا ایڈِسن، کُس تام، یہِ حض گوٚو کُس تام موبایل بناون وول۔ اس کو آپ نے دیکھا؟ نہ حض، یہِ حض گوٚو کارپینٹر، أمِس حض ترٛٲو مال۔ یہِ حض گوٚو آرکیٹیکٹ، یہِ حض گوٚو انجینئر، یہِ حض گوٚو لیکچرر۔ کیوں؟ اس نے مجھے ایسے سمجھایا، اس نے ایسی گاڑی بنائی، أمۍ بنوو یوٗت زبردست مکانس پش۔ ہے، أمۍ حض بنوو یِژھ بوٚڑ بار فیکٹری، دیُتُن نقشہٕ، اتھ کنسٹرکشنس دیُتُن نقشہٕ، أمِس حض چھِ تعریٖف۔ میانہِ انسان، اس کو تو تعریف کرنا ہی کرنا ہے، یُس انسان اتھ لٲیق آسہِ۔ مگر میانہِ جوانہٕ، تٔمِس رۄبس، تٔمِس خۄدا صٲبس کٔرِتھ زانٛہہ تعریٖف، ییٚمۍ رۄبن یوٗت بوٚڑ آسمان بنوو، ییٚمۍ رۄبن ییٖتۍ کُلۍ بنٲے، ییٚمۍ رۄبن ییٖتۍ جانور بنٲے، یِمن جانورن منٛز قٕسم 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 جانور الگ الگ، أتھۍ ہواہس منٛز ییٖتۍ پٔرِندٕ، پٔرِندٕ الگ الگ، کاو گوٚو الگ، ژٔر گٔے الگ، بُلبُل گوٚو الگ، گرٛٮ۪تھ گوٚو الگ، کُس تام گوٚو الگ، کُس تام گوٚو الگ۔ ژٕ وٕچھ أمِس رۄب سٕنٛز بٔڑی می، ژٕ وٕچھ أمۍ سٕنٛز رۄب سٕنٛز طاقت تہٕ قۄدرت۔ ژٕ وٕچھ تہٕ أمۍ سٕے سِنٛگرَسٕے، واے یہِ کیٛاہ چھُ گٮ۪وان، واے أمِس آواز کیٛاہ چھِ، واے أمِس ٹیلنٹ کیٛاہ چھُ۔ ارے تم اس اللہ کو دیکھو، اس اللہ کو پہچانو، جس اللہ نے بغیر مٹیریل کے، بغیر مٹیریل کے آپ کے ماں کے رحم میں آپ کو بنایا۔ انجینئر کے پاس جاؤ، اس کو بولنا پڑتا ہے، یِم حض چھِ ییٖژاہ پھُٹ، یہِ حض چھُ یوٗتاہ مٹیریل، جب جا کے وہ بناتا ہے۔ چھانس چھُ گۄڈٕنیتھ پٮ۪وان سُہ سورُے چارٹ برونٛہہ کَنہِ تھاوُن۔ اتھ کتٮ۪ن چھِ لابی، اتھ کتٮ۪ن چھِ کچن، اتھ کتٮ۪ن چھُ واش روٗم؟ کیا آپ کے اور میرے اللہ نے جب ہمیں بنایا، ہمارے ماں کے رحم میں بنایا، ماں کے پیٹ کے اندر بنایا، کسی کو پوچھا آنکھ کہاں رکھوں، ہاتھ کہاں رکھوں، اس کا چہرہ کیسے بناؤں؟ کسی کو پتہ بھی نہیں۔ حتیٰ کہ ان ماں باپ کو بھی پتہ نہیں ہوتا ہے وہ میرے اندر جو بچہ پل رہا ہے وہ کیسا ہوگا، کس شکل کا ہوگا، اس کی ہائٹ کیا ہوگی، تٔمۍ سٕنٛز خوٗبصوٗرتی کیٛاہ آسہِ۔ اس اللہ کو دیکھو، مہ وٕچھِو یِمن دُنہِکٮ۪ن چیٖزن۔ خۄدا صٲب گژھِوٕ مٔشِتھ۔ ییٚمہِ ساتہٕ یہِ دُنیاہُک کانٛہہ بوٚڑ بار چیٖز وٕچھِو نا، اتھ چیٖزس پٮ۪ٹھ یُتھُے وٕچھِو، توے فرمو بُزرگو، توے دِژ اَسہِ تعلیٖم پننیو اسلافو، توے دِژ اَسہِ تعلیٖم پننیو بُزرگانِ دیٖنو، علماء کرامو، صلحاو۔ کیٛاہ ووٚنُکھ؟ دوٚپُکھ، ییٚمہِ ساتہٕ تہِ بوٚڑ چیٖز ٲسِو وٕچھان، بوٚڑ چیٖز حظ، ہاے ہاے کیٛاہ ٹاور ہے، اللہ اکبر پڑھو، امہِ کھۄتہٕ بوٚڑ چھُ خۄدا۔ آپ کتنی بھی اچھی گاڑی دیکھو، ماشاءاللہ پڑھو، سبحان اللہ پڑھو، یہ تسبیح کرتے رہو۔ کیا کہو گے؟ رۄبا، ییٚمۍ انجینئر صٲبن یہِ تاج محل بنوو، یہِ قطب مینار بنوو، نہ حظ، یہِ ٹیمپل بنووُن، کیٛاہ تام بنووُن۔ رۄبا، سُہ چھُنہ چون بندٕ؟ ادٕ سُہ مُسلمان چھا غٲر مُسلمان، گوٚو الگ سوال۔ مگر رۄبا، رۄبا، یہِ چھُنہ انسانٕے؟ ییٚمۍ انسانن، ییٚمِس انسانس چھُ یوٗت بوٚڑ دٮ۪ماغ دیُتُتھ، ییٚمۍ مسجد ہٕنٛدۍ ییٖتۍ بٔڑۍ مینار بنٲے، ییٚمۍ یِم چیٖز بنٲے، رۄبا، یہِ چھُنہ چون، یہِ چھُنہ چونُے سُہ بندٕ، سُہ انسان؟ اب سوال الگ ہے، انسان مسلمان چھا کِنہٕ غٲر مسلمان، لیکن اصل دین کس کی ہے؟ وہ اللہ کی ہے نا۔ یِہوٚے خۄدا چھا مٔشروومُت اَسہِ؟ یِہوٚے خۄدا چھُ اَسہِ پَسہِ پُش ترٛوومُت؟ یاد تھٲیزیو میٛانیو عزیٖزو، میٛانیو جوانو، آز پوٗرٕ جملہُک خُلاصہٕ چھُ یُتُے، رۄبن یِم تہِ دُنیاہَس منٛز چیٖز بنٲومٕتۍ چھِ، یِمن چیٖزن ہا چھُ کانٛہہ مقصد تھوٚومُت اللہ رب العزتن۔ یِم چھِ کُنہِ مقصد خٲطرٕ اللہ رب العزتن سوٗزمٕتۍ۔ یِتھے کٲٹھۍ یُس تُہۍ تہٕ بہٕ چھِ، تُہۍ تہٕ بہٕ چھِ، یہِ أسۍ تہِ چھِ کُنہِ مقصد خٲطرٕ یتھ دُنیاہس منٛز آمٕتۍ۔ سُہ مقصد کیٛاہ چھُ؟ قرآن پاک ونان، بہٕ دۄہراو بیٚیہِ اکہِ لٹہِ۔ سُہ کیٛاہ حظ؟ وما خلقت الجن والانس الا لیعبدون۔ مےٚ بنٲے انسان تہٕ جِن محض خٲلص اکے کامہِ خٲطرٕ، الا لیعبدون، محض پننہِ عبادتہٕ خٲطرٕ۔ وۄنۍ گژھِ سوال، میون بُزرگ کرِ سوال، میٲنۍ بیٚنہِ کرِ سوال، میون جوان کرِ سوال، نہ حظ بوزن وول کرِ سوال، نہ حظ مولوی صٲب، اسہِ آو نہٕ یہِ سمجھ کینٛہہ، امام صٲب، اسہِ آو نہٕ یہِ سمجھ کینٛہہ۔ قرآن پاک چھُ ونان، اسہِ حظ ٲسۍ یِم جماعت وٲلۍ یِوان، فلٲنۍ تہٕ فستٲنۍ یِوان، خۄدا صٲبٕنۍ عبادت کٔرِو، خۄدا صٲبٕنۍ عبادت کٔرِو۔ تیٚلہِ چھُنہٕ حظ باغس منٛز گژھنُے؟ تیٚلہِ چھُنہٕ حظ مُلازمت کرنٕے؟ تیٚلہِ چھُنہٕ حظ دُکانس پٮ۪ٹھ گژھنُے؟ تیٚلہِ چھُنہٕ گاو تھاونی؟ تیٚلہِ چھُنہٕ خانٛدر کرنُے؟ تیٚلہِ چھُنہٕ دُنیہٕچ کامہِ کرنی؟ تۄہے ووٚنوٕ عبادت، الا لیعبدون، خالی عبادت کرو۔ میانیو عزیزو، بارہا میں نے اس سٹیج پہ یہ بات کہی ہوگی، تو یاد چھوا نہ چھوا، اور ایک مرتبہ دہرا رہا ہوں۔ وہ یہ ہے، جہاں اللہ نے یہ کہا، تم جہاں رہو، جیسے رہو، تو کیسے رہنا ہے؟ الا لیعبدون، عبادت اللہ کی ہونی چاہیے۔ نہ حظ مولوی صٲب، اسہِ سمجھٲوتو یہِ۔ امام صٲب، اسہِ سمجھٲوتو امہِ عبادتُک مقصد کیٛاہ چھُ اللہ تعالیٰ یژھان ونُن۔ بہٕ سمجھاو، بہٕ کرٕ کوٗشش۔ میانیو عزیزو، میانیو جوانو تہٕ میانیو ماجو بیٚنیو، رۄب یُس یہِ یژھان چھُ ییٚتٮ۪ن عبادت، امیُک مطلب چھُنہٕ یہِ آپ تمام کام چھوڑو، کچھ مت کرو، خالص ایک کام کرو، خالی نماز پڑھو، خالی تسبیحات پڑھو، خالی تہجدات پڑھو، خالی آپ مسجد میں آ کر ایک کونے میں بیٹھ کر تسبیحات، ذکر اللہ کرتے رہا کرو۔ دیکھو، اگر کوئی ایسا آدمی ہے، ایسا کام کر رہا ہے، الگ چیز ہے، ناجائز نہیں ہے، جواز کے ساتھ ساتھ افضل بھی ہے۔ لیکن میانیو عزیزو، میانیو بزرگو، میانیو جوانو، وننُک غرض چھُ، انسان یُس ییٚتہِ آسہِ، یتھ حالس منٛز آسہِ، یُس کٲم آسہِ کران، تتھ کامہِ منٛز چھُ پرزناوُن اللہ رب العزت۔ سمجھو، اکھ انسان چھُ دُکاندار، اتھ دُکاندٲری منٛز یُس یہِ کماوان چھُ نا دۄہس 200، 300، 400 رۄپیہِ، امہِ سۭتۍ چھُ نیران تۄہہِ تہِ حاجت، مےٚ تہِ نیران حاجت۔ یُس ڈرایور بوے گٲڑۍ چھُ چلاوان حظ، یہِ چھُ صُبحس پٮ۪ٹھ شام تام 10 چکر، ژور چکر، ٲٹھ چکر، تُہنٛز کٲم تہِ، پنٕنۍ کٲم تہِ نیران۔ یُس یہِ مُلٲزِم بوے چھُ، یہِ چھُ مٔزوٗر بوے چھُ، یُس یتھ طبقس سۭتۍ چھُ، اتھ طبقس منٛز روٗزِتھ چھُ اللہ تعالیٰ پرزناوُن۔ یہی عبادت ہے۔ انہی چیزوں میں اللہ کو پہچاننا ہے۔ کیسے؟ آپ مزدور ہیں، ژٕ چھُکھ کٲنٛسہِ کٹاے حظ، ژٕ چھُکھ کٲنٛسہِ گُڈٲے کران حظ، ژٕ چھُکھ کٲنٛسہِ کھاد ترٛاوان حظ۔ غرض یِمن کامٮ۪ن ژٕ جایہِ مٔزوٗرۍ چھُکھ، ژٕ مسجد چھُکھا مٔزوٗرۍ، ژٕ گرٕ وٲلِس چھُکھا مٔزوٗرۍ، ژٕ چھُکھ ٹھیکہٕ دارس میٹھس تھرٛوٗ کٲم کران۔ ژےٚ چھے پتہ میانہِ مٔزوٗرۍ بایہِ، ژےٚ کیٛاہ چھُے شریعت ونان، اسلام ونان تہٕ نبی پاک صلی اللہ علیہ وسلم ونان؟ فرمو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، یُس مٔزوٗر آسہِ مٔزوٗرۍ کران، أمِس ٲسۍزیو مٔزوٗر دِوان أہٕنٛدِ عٲرق شیہلنہٕ برونٛہہ برونٛہہ۔ یعنی ژےٚ نیوٗتھن کانٛہہ ژوٗنٛٹھۍ والنہِ، ژےٚ نیوٗتھن کانٛہہ مکان کامہِ، کنچی نیوٗتھن گۄڈاے کھاد ترٛاونہِ، أمِس آسی وُنہِ عٲرق شیہلنَے، أمِس دیٖزِ پونٛسہٕ، أمِس دیٖزِ پنٕنۍ اُجرت۔ یہِ کٔمِس آو وننہٕ؟ ییٚمۍ یہِ کامہِ نیوٗ۔ مگر أمِس مٔزوٗرس آو وننہٕ، ژےٚ چھے مٔزوٗرۍ کرٕنۍ تِتھ کٲٹھۍ، یِتھ کٲٹھۍ ژےٚ شریعتن ووٚنُے ژےٚ چھے مٔزوٗرۍ کرٕنۍ۔ کِتھ کٲٹھۍ حظ؟ یہِ مٲلِک درٛاو اُکنتھ، أمۍ لوگ تَموکھ چیوٚن۔ مٲلکہِ باے درٛاے اُکنتھ، یِمو لٲگ گپ شپ کرٕنۍ، یِمو لوگ دربار ژٹٕنۍ۔ اورٕ آو مٲلِک تہٕ مٲلکہٕ سُنٛد کٹیر، مٲلکہٕ سُنٛد کانٛہہ نفر۔ اکھ کرٛٮ۪کھ چھِ دِوان، ہو آو، آپ مجھے خدارا کہیں، یہ امانت میں خیانت نہیں ہے، آپ امانت میں خیانت نہیں کر رہے ہیں۔ ہُہ سوٗد کھٮ۪ن وول گوٚو اَپُز یور، سُہ گوٚو گۄناہ گار۔ تٔمِس چھُ پننہِ جایہِ گۄناہ۔ مٔزوٗر یِتھ کٲٹھۍ اکھ ژوٗر کرن وول ژوٗر چھُ کران، تٔمِس چھُ تتھ ژوٗرِ منٛز گۄناہ۔ یِتھے کٲٹھۍ چھُے ژےٚ تہِ اتھ مٔزوٗرِ منٛز گۄناہ۔ اکھ مٲلِک چھُ برونٛہہ کنہِ، ژٕ چھُکھ امہِ ساتہٕ زبردست آیس منٛز، زبردست آیس منٛز أمِس برونٛہہ کنہِ جکھان، أمِس برونٛہہ کنہِ عٲرق والان پانس۔ مگر 1-2 گھنٹے کے بعد یُتھُے یہِ ٹھیکہٕ دٔر صٲب نیران چھُ، میٹھ صٲب نیران چھُ، ژٕ چھُکھ بیٚہوان اصل پٲٹھۍ شۄنٛگنا، دربارہ، نندرا۔ یہ حلال کی کمائی نہیں ہے، اس میں اللہ کو حساب دینا پڑے گا۔ یہِ دُکاندار بوے، أمِس تہِ چھُ وٕچھُن، یُس چیٖز مےٚ حرام، مےٚ پَزِ نہٕ سُہ چیٖز پرٛموٹ کَرُن۔ نہ حظ، دُکاندار دَپہِ، بہٕ حظ چھُس مجبوٗر، مجبوٗری محض، مےٚ چھُ شراب کٕنُن۔ أمِس وَنہِ شریعت، یہِ چھُ جٲیِز؟ ہیٚکیٛاہ کٕنِتھ شراب؟ یہِ کٕنہِ اَتٮ۪ن مٕکٕرۍ مٕکٕرۍ چیٖز حظ۔ یہِ چھا جٲیِز؟ أمِس چھا شریعت اَتھ اِجازت دِوان؟ میانہِ وَننُک غرض چھُ، یہِ چھُ ڈرایور بوے۔ یِتھ کٲٹھۍ اکھ اِنسان عبادت چھُ کران، نفلی عبادت، أمِس چھُنہ ثواب اَتھ؟ اکھ اِنسان یی اورٕ، اَتہِ چھُ ٹایم، نٮ۪مازِ چھِ 5 مِنٹ، 10 مِنٹ، أمۍ پٔر زٕ رکٲژ نماز، أمۍ کٔر تلاوت، یہِ چھُ پران تسبیح یا کانٛہہ تہِ کٲم چھُ کران، تُہۍ کیٛاہ حظ ونان؟ أمۍ زیوٗن ثواب، أمۍ کٔر عبادت۔ میانہِ بُزرگ تہٕ میانہِ دوستہٕ، یِتھ کٲٹھۍ یِم نفلی عبادت کرنس اللہ تعالیٰ خۄش گژھان، نماز پرنس خۄش گژھان، تسبیح پرنس خۄش گژھان، تلاوت کرنس خۄش گژھان، یِتھے کٲٹھۍ چھِ چٲنۍ گٲڑۍ چلاوٕنۍ تہِ رۄبس خۄش، چٲنۍ دُکاندٲری کرٕنۍ تہِ خۄش، چٲنۍ مٔزوٗرۍ کرٕنۍ تہِ خۄش۔ سُہ کِتھ کٲٹھۍ بنہِ؟ ییٚمہِ ساتہٕ ژٕ مٔزوٗرۍ کرکھ، یہِ زٲنِتھ کہِ رۄبا، مےٚ چھُ ژےٚ قٕسمتس یِہوٚے دوٚمُت، دھوکہٕ دِکھ نہٕ مٲلکس، دھوکہٕ دِکھ نہٕ أمِس ٹھیکہٕ دَرس میٹھس، أمِس زِٹھِس دِکھ نہٕ دھوکہٕ، ژٕ کرکھ 4 گھنٹن، 3 گھنٹن کٲم۔ گۄڈٕنیتھٕے کٔرُس لفظ، نٮ۪مازِ وِزِ نیرے بہٕ، ژےٚ ہیٚکی نہٕ کانٛہہ رُکٲیِتھ، دُنیاہُک اِنسان نمبر 1۔ نمبر 2، یُس یہِ دُکاندار چھُ، دُکاندٲری کرِ صحیح، ڈرایوری کرِ صحیح، مُلازمت کرِ صحیح، یِتھ کٲٹھۍ نفلی عبادتس ثواب، تِتھ کٲٹھۍ یِمن تمام کامٮ۪ن ثواب۔ یہی تو مطلب ہے، یہی تو اللہ چاہ رہا ہے۔ نہ حض انسان دپہِ، ہے، ہُہ حض اوس مسجد پاکس منٛز بِہِتھ تسبیح پران، تلاوت کران، أمِس ثواب۔ ارے میرے بھائی، آپ کو گھر میں کوئی بیمار ہو گیا، گٲڑۍ چھُنہٕ کُنے، اگر نہٕ یہِ ڈرایور بوے یی، یہِ سومو کڑِ، یِم گاڑِ کڑِ، ژےٚ واتنٲیی ہسپتال، ژےٚ کوٗتاہ مُشکِل گژھی، ژٕ کۭژہن مُشکِلن ہُنٛد سامنہٕ کرکھ۔ أمِس دُکاندار بٲیِس آسہِ نہٕ سُہ چیٖز، ییٚمہِ ساتہٕ ژےٚ پوٚژھ آوٕے، ژےٚ کوٗتاہ مُشکِل گژھی۔ یہِ مُلٲزِم آسہِ نہٕ کِہیٖنۍ، چٲنۍ شُرۍ گژھن دربٕدر۔ چٲنۍ شُرۍ بنن کیٛاہ حض؟ اجہل۔ یِمن لگہِ نہٕ پَیی گاش کیٛاہ گوٚو، انہِ کیٛاہ گوٚو، صحیح کیٛاہ گوٚو، غلط کیٛاہ گوٚو۔ غرض وننُک، دُنیاہس منٛز ییٖتۍ تہِ طبقہٕ چھِ، یِمن طبقن چھِ سٲنۍ گُزٲرِش۔ اسلام چھُکھ ونان، دیٖن چھُکھ ونان، ما گٔژھِو غلط فہمی ہٕنٛدۍ شکار، ما بٔنِو تِم یِمو کہِ وجہ سۭتۍ أسۍ دۄہ کھۄتہٕ دۄہ پتھ گٔے۔ کِتھ کٲٹھۍ حض گٔے پتھ؟ اَسہِ دوٚپُکھ، یہِ حض گوٚو مولوی صٲب، یہِ گوٚو امام صٲب، یہِ گوٚو اللہ وول، یہِ گوٚو مفتی صٲب، یہِ گوٚو فلٲنۍ صٲب۔ أمۍ سٕے گوٚو، أمِس گژھِ نہٕ مسجد منٛز نٮ۪بر نیرنہٕ وِزِ دٔچھُن کھووُر تہٕ کھووُر گژھُن، أمِس گژھِ نہٕ ٹوٗپۍ وسٕنۍ، أمِس گژھِ نہٕ ریشس اورٕ یورٕ گژھُن۔ أمِس حض چھُ لٲزِم تہٕ ضروٗری یِمن چیٖزن ہُنٛد پابنٛد بنُن۔ مگر تۄہہِ چھُوا چھوٗٹ؟ یِمن چھےٚ باقین تیٚلہِ چھوٗٹ۔ امام صٲب گوٚو پوٚزُے، مفتی صٲب گوٚو پوٚزُے، مولوی صٲب گوٚو پوٚزُے، اللہ وول تہِ گوٚو پوٚزُے۔ مگر یِم امہِ طبقہٕ نٮ۪بر چھِ، تِمن چھا ریکارڈ بوزٕنۍ جٲیز؟ تِمن چھا ریش ژٹُن جٲیز؟ تِمن چھا دغا بٲزی جٲیز؟ تِمن چھا اپُز ونُن جٲیز؟ اگر کانٛہہ ترٛٮ۪ن دۄہن جماعتس سۭتۍ گوٚو، اگر أمِس ژوٚل نیٖرِتھ ٲسہٕ منٛز کینٛہہ، ژٕ اللہ وول چھُکھ، ژٕ چھُکھ مولوی صٲب، یہِ گوٚو مُسلمان، یہِ گوٚو دیٖندار، پوٚزُے چھُ، ژےٚ چھُے نا خۄدا؟ ژےٚ چھُتھ نا مونمُت نبی پاک صلی اللہ علیہ وسلم؟ ژٕ چھُکھ اُمتی حضرت محمد رسول اللہ صلی اللہ علیہ، ژےٚ چھے نا پگاہ پرٛژھ گٲر؟ ژےٚ چھے نا پگاہ حساب کتاب؟ الغرض، پوٗرٕ کتھِ ہُنٛد خلاصہٕ چھُ میانیو عزیٖزو یہِ، سُہ گوٚو یہِ، سب سے پہلے ہم مسلمان ہیں، سب سے پہلے ہم ایمان والے ہیں۔ ایمان وٲلِس تہٕ ریش چھُنہٕ کٕہٕنۍ، وہ تو ہے، اس میں تقویٰ ہے، پرہیز، وہ تو الگ سوال ہے۔ میانہِ وننُک غرض چھُ، کٲنٛسہِ چھُنہٕ ریش کِہیٖنۍ، یہِ چھا بے ایمان؟ کٲنٛسہِ چھُنہٕ ٹوٗپۍ کِہیٖنۍ، یہِ چھا بے ایمان؟ کٲنٛسہِ چھُنہٕ شلوار قمیٖض لٲگِتھ کِہیٖنۍ، یہِ چھُنہ مُسلمانٕے؟ ارے، سب سے پہلے جو ہمیں سرٹیفکیٹ ہے، وہ ایمان کی ہے، وہ اندر ہوا کرتی ہے۔ وہ ایمان کیا ہے؟ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ مسلمان بھائی، ٹھیٖک، اگر تۄہہِ منٛز سُہ کانٛہہ آسہِ، نہ چھُس ریش، نہ چھُس شلوار قمیٖض، نہ چھَس ٹوٗپۍ، نہ چھُ بظٲہِر دوٗرِ شکلہِ پٮ۪ٹھ باسان یہِ چھُ مُسلمان، کِہیٖنۍ چھُنہٕ باسان کِہیٖنۍ، لیکن آپ میں سے کوئی ایک بھی نہیں کہہ سکتا ہے یہ جہنم میں جائے گا۔ ہیٚکہِ کانٛہہ ؤنِتھ؟ کٲنٛسہِ چھا یہِ طاقت؟ کٲنٛسہِ چھا یہِ اللہ تعالیٰ ہن یوٗت کینٛہہ چیٖز؟ نہیں، کوئی نہیں کہہ سکتا۔ لہذا وننُک غرض چھُ، ییٚمِس مُسلمان لباس چھُ، بظٲہِر چھُ باسان مُسلمان، اسی ایک کو، خالی اسی ایک کو سرٹیفکیٹ نہیں ہے جنت کی، آپ کو بھی ہے، ہم سب کو ہے۔ اب اتنی فرق ہے، ہم اپنے آپ کو مسلمانوں میں شمار کرنا چاہتے ہی نہیں ہیں۔ وجہ یہی ہے، میانیو مسلمان بھائیو، ٲخری گزارش، سُہ چھُ یہِ، فرصت ہے، یہ فرصت رہنے والی نہیں ہے۔ جوانی ہے، یہ جوانی رہنے والی نہیں ہے۔ یہ زندگی ہے، یہ مقصد ہے دنیا میں آنا اور اس کے بعد وہ کرنا جو اللہ چاہتے ہیں۔ ایک دن یہ زندگی چھینی جائے گی۔ یہِ اَکہِ ساتہٕ نِنہٕ یہِ زندگی، یہِ جوانی، یِم چیٖز یِن سٲری ختم کرنہٕ۔ آپ بتائیں گے، اب اس مال کو میں درسگاہ دوں گا، وۄنۍ حض دِمہٕ بیت المالس 1.5 لچھ، وۄنۍ حض دِمہٕ فلٲنِس یہِ۔ نہیں چلے گا۔ شریعت کہتا ہے، اسلام کہتا ہے، ژٕ دَپہَکھ، ژٕ چھُکھ بٕڈبب یا نان یا مول موج چھُ، یہِ گوٚو مرنس قریب، وۄنۍ دَپے، وۄنۍ دِمہٕ بہٕ درسگاہس، ہُہ باغ گوٚو درسگاہس، ہُہ اکھ باغ گوٚو بیت المالس، ہُہ اکھ باغ گوٚو مسجد۔ ارے، اسلام کہتا ہے آپ کو اجازت نہیں ہے، یہ تو آپ کا ہے ہی نہیں۔ اب تو مرنے کے قابل، اب تو مر چکے ہیں، ژٕ کتھ بٲگراوان لُکُنٕے مال؟ یہ تو اب ورثہ کا ہے، یہِ چھُ وارثن ہُنٛد، یہِ چھُ چانٮ۪ن شُرٮ۪ن ہُنٛد، شُرٮ۪ن ہُنٛد، ژٕ نہ ہیٚککھ نہٕ وۄنۍ یہِ بٲگرٲیِتھ۔ کیٛازِ؟ یہ شریعت ہے، اسلام ہے۔ یہِ گُزریو، اوٚتَس تام کوٚڑنَس ٹاسا، وۄنۍ گوٚو درسگاہَس، وۄنۍ گوٚو بیت المالَس۔ ہاں، ہبہ الگ سوال ہے، ہدیہ الگ سوال ہے۔ سُہ چھُنہٕ یِوان سٲرسٕے کرنہٕ۔ تَتہِ چھُ یِوان وٕچھنہٕ، أمِس ما پَنٕنۍ شُرۍ یِتھ کٲٹھۍ اَتھٕ دارَن، أمِس ما پَنٕنۍ کوٗر یِتھ کٲٹھۍ اَتھٕ دارَن، تہٕ یہِ دِیا درسگاہَس، یہِ دِیا بیت المالَس۔ یہِ گوٚو دیٖن، یہِ گوٚو اسلام، یہِ گوٚو قرآن حض۔ یہِ سمجھو۔ الغرض، یُس تہِ تۄہہِ اللہ رب العزتن یُس چیٖز چھُو دیُتمُت، اتھ کرو امانت دار سان تِتھ کٲٹھۍ پیش، یِتھ کٲٹھۍ نہٕ پگاہ پرٛژھ گٲر لگہِ، اتھ حساب کتاب لگہِ، اتھ رز تہٕ گز لگہِ۔ سمجھ آوا؟ ایک واقعہ مجھے یاد آتا ہے، جلدی میں ختم کر لوں گا، 4 منٹ ابھی ہیں۔ اسی دولت کے اوپر ایک بات ضروری سن لیں یہاں۔ میانیو عزیزو، میانیو بزرگو، میانیو تِمو مالدار بایو، یہِ نہٕ اتھ مالس پٮ۪ٹھ ناز کٔرِو، یہِ نہٕ امہِ مالُک ناز گژھِوٕ کُنہِ ساتہٕ، یہِ نہٕ زانٛہہ امیُک گمنڈ گژھِوٕ، تکبر گژھِوٕ۔ نہ، نہ، نہ۔ یہِ مال چھُ کُنہِ ساتہٕ یِتھ کٲٹھۍ، کُنہِ ساتہٕ یِتھ کٲٹھۍ۔ یہ اللہ ہے، یہ اللہ ہے۔ کون اللہ ہے؟ جو اللہ بادشاہ کو گداگر بنا دے اور گداگر کو بادشاہ بنا دے۔ وہ اس واقعے میں آپ کو پتہ چلے گا، لیکن پہلے میں کہہ دیتا ہوں، یہ واقعہ قرآن میں کہیں نہیں ہے، حدیث کی کتاب میں نہیں ہے، تاریخ میں ہو سکتا ہے۔ حدیث سٹپ بۄن ؤسِتھ کُنہِ کِتابہِ منٛز آسہِ، میں پہلے ہی کہہ دیتا ہوں۔ یہ واقعہ نصیحت کے لیے بولا جاتا ہے، آپ کے اور میرے لیے بولا جاتا ہے، خصوصاً تِمن مالدارن خٲطرٕ یِم أمۍ مالن برٛم چھُ کوٚرمُت، أمۍ مالن دھوکہٕ چھُ دیُتمُت، مسجد خٲطرٕ ساروی کھۄتہٕ ژھیوٚنمُت 10 رۄپیُن دِمو، خوش دِلی سان آسو انشاءاللہ دِوان۔ یہِ چھُ خۄدا صٲبنِس اکاونٹس منٛز موٗجوٗد، اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز موٗجوٗد۔ یہِ لگیو تۄہہِ تَمہِ ساتہٕ ضروٗرت، ییٚمہِ ساتہٕ پَزِ اَسہِ نیکی ہٕنٛز ضروٗرت آسہِ۔ واقعہ آتا ہے، ایک بادشاہ کے پاس ایک گداگر آتا ہے۔ أکِس بادشاہس نِش چھُ اکھ نفرا یِوان، کیٛاہ چھِ أمِس وَنان؟ فقیٖر حض، بیٚچھوُن حض۔ یُتھُے یہِ آو، یہِ چھُ پننہِ خاندارنہِ سۭتۍ بتہٕ کھٮ۪وان حض۔ یہِ چھُ کیٛاہ تام کھٮ۪وان، یہِ کیٛاہ چھُ کھٮ۪وان، کیٛاہ نہٕ چھُ کھٮ۪وان، اَسہِ چھُنہٕ تَتھ سۭتۍ غرض۔ جو ہی اس کے پاس آتا ہے، دستک چھُ دِوان، ہے، دِ سا کینٛژھا خۄداے سٕنٛدِ خٲطرٕ۔ میانیو عزیٖزو، دیان تھٲیزیو یَتھ کَتھِ پٮ۪ٹھ۔ خُلاصہٕ تہِ وَنہٕ بہٕ ییٚمہِ کَتھِ ہُنٛد۔ سیٖریَس نیٖزیو یہِ پویِنٛٹ۔ کُنہِ ساتہٕ چھُ یہِ سُہ چیٖز نا، یِتھ کٲٹھۍ آسنہٕ پٮ۪ٹھ چھُ یِتھ کٲٹھۍ واتناوُن۔ اس لیے میں کہہ رہا ہوں، یِنہٕ کٲنٛسہِ گُمنٛڈ گژھِ، زانٛہہ تہِ یِنہٕ کُنہِ چیٖزَس پٮ۪ٹھ گُمنٛڈ آسِو گژھان۔ یُتھُے یہِ آو أمِس بادشاہ صٲبَس، سرمایہ دارَس، مالدارَس، اے خۄجا، دِ سا خۄداے سٕنٛدِ خٲطرٕ کینٛژھا، اللہ تعالیٰ ہَن چھُے سوٗزمُت، اللہ تعالیٰ ہَن چھُکھ نووزمُت، وَل سا دِ سا۔ وہ اپنی بیوی کے ساتھ، وائف کے ساتھ گپ شپ میں لگا تھا۔ خاندارنہِ سۭتۍ چھُنہ جٲیِز مذاق کرُن، ہنسی کرُن۔ یُتھُے أمۍ بیٚچھوٕنۍ، أمۍ سٲیلن یہِ آواز، أمِس گوٚو نہٕ یہِ برداش، أمِس گوٚو سٮ۪ٹھاہ مُشکِل۔ یہِ درٛاو نٮ۪بر، أمۍ تُل تہٕ دیُت أمِس کیٛاہ؟ دَکہٕ، یہِ پیوٚو پتھر۔ یہِ پیوٚو، ایک تو دینا الگ سوال ہے، دوسرا، یہِ درٛاو نٮ۪بر، أمِس گوٚو نہٕ برداشٕے، بہٕ اوسُس خاندارنہِ سۭتۍ کَتھ کران، أمۍ دیُت مےٚ اَمہِ ساتہٕ کوٚرُن آلو، مےٚ گٔے ڈِسٹٔرٕب، مےٚ گوٚو ہُہ تہٕ مےٚ گوٚو یہِ۔ اس کے بعد کیا ہوتا ہے؟ یُتھُے یہِ نٮ۪بر چھُ نیران، یہِ چھُ أمِس دَکہٕ دِوان، یہِ چھُ أمِس یُتھ دَب دِوان، یہِ چھُ پٮ۪وان پتھر۔ أمِس بیٚچھوٕنِس ژٔج کَتھ نیٖرِتھ، أمِس بیٚچھوٕنِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ رۄبا، مےٚ تہِ آسہِ ہا دیُتمُت، مےٚ ما آسہِ ہے وٕنکٮ۪ن کانٛہہ تھُتاران، مےٚ ما آسہِ ہے کانٛہہ دَکہٕ دِوان۔ رۄبا، مےٚ تہِ آسہِ ہا دیُتمُت، بہٕ ما گژھٕ ہا کٲنٛسہِ گرٕ پتہٕ گرٕ، بہٕ ما آسہٕ ہا کٲنٛسہِ دروازٕ پٮ۪ٹھ دروازٕ ٹھُک ٹھُک کران، مےٚ ما آسہِ ہے کانٛہہ یِتھ کٲٹھۍ دَکہٕ دَکہٕ کران، مےٚ ما آسہِ ہے یِتھ کٲٹھۍ کانٛہہ ذلیٖل کران۔ رۄب رۄب ہے، اللہ اللہ ہے۔ سُہ ما چھُ کٲنٛسہِ پرٛاران، سُہ ما چھُ کٲنٛسہِ وٕچھان؟ ایک وقت ایسا آتا ہے، یہی بادشاہ، یہی بادشاہ، اس کی بد دعا اس کو لگتی ہے، ایسی بد دعا لگتی ہے۔ ہمیشہ یاد رکھنا میرے عزیزو، ہو سکتا ہے 2-3 منٹ علاوہ، اس کے لیے معذرت ہوں، یہ اہم اور ضروری پوائنٹ ہے۔ مظلوم، یہِ فقیٖر، یہِ بیٚچھوُن، یُس اللہ تعالیٰ سٕنٛدِ رنٛگہٕ کُنہِ تہِ وِزِ آسہِ کانٛہہ پریشان موزوٗر، تٔمِس نہ ٲسۍزیو تھُتکاران، تٔمِس ٲسۍزیو نہٕ دَکہٕ دِوان۔ کیٛازِ؟ أمِس تہٕ اللہ تعالیٰ ہَس درمیان چھُنہٕ کانٛہہ پردَے آسان۔ آوٕ تۄہہِ سمجھ؟ یُتھُے یہِ دُعا چھُ کران، أمِس چھُنہٕ کٲنٛسہِ ہٕنٛز ضروٗرت، یہِ چھُ ڈایریکٹ اللہ تعالیٰ آسان بوزان۔ أمِس اگر نہٕ دیُن آسِوٕ، مگر دَکہٕ ٲسۍزیوس نہٕ دِوان، ذلیل تہٕ رُسوا ٲسۍزیون نہٕ کران۔ یُتھُے أمۍ یہِ ذلیل تہٕ رُسوا کوٚر، یہِ پیوٚو پتھر، أمِس ژٔج نہ حظ کرٛٮ۪کھ نیٖرِتھ؟ ہر کٔمۍ بوٗز؟ رۄبن، وقتس وقت ووت، وقتس وقت ووت۔ یُس یہِ بادشاہ اوس، یتھ یہِ مال اوس، ییٚمہِ کہِ وجہ سۭتۍ أمِس ناز اوس، سُہ مال گوٚو ڈُبہٕ۔ سۄ مال ٹرین وۄنۍ ہُس یا یتھ جہازس منٛز أمِس یہِ مال اوس، سُہ ڈُبیو سورُے۔ یُتھُے ڈُبیو، اتھ منٛز اوس خزانٕے خزان، مالٕے مال، سُہ ڈُبیو سورُے، سُہ گوٚو ختم۔ قرض دار آے، أمِس پیوٚو پنُن کٕنُن، کٕنُن، واتنس، واتنس، واتنس سۭتۍ گوٚو یہِ یوٗت غریٖب، أمۍ دیُت خاندارنہِ تہِ طلاق۔ خاندارنہِ دیُتُن، ییٚلہِ نہٕ روٗدُے کینٛہہ تٔمِس کھٮ۪نہٕ خٲطرٕ، تٔمِس چٮ۪نہٕ خٲطرٕ۔ وقت یہاں تک پہنچتا ہے، جو بادشاہ تھا، وہ کیا بن جاتا ہے؟ وہ کیا بن جاتا ہے؟ میرے سنو، کیا بن جاتا ہے؟ فقیر۔ سُہ چھُ بیٚچھوُن بنان، سُہ چھُ سٲیِل بنان۔ ییٚلہِ وقت ووت، یُس ہُہ فقیٖر چھُ، سُہ کیٛاہ بنان؟ سُہ کیٛاہ بنان؟ یہِ کُس؟ اللہ۔ سُہ کیٛاہ بنان؟ بادشاہ۔ یُتھُے سُہ بادشاہ ووت، یِہوٚے یُس اوٚتَس تام یہِ بادشاہ اوس، سُے چھُ وۄنۍ کٹور ہٮ۪تھ۔ ہے، چھا سا کانٛہہ؟ ہے، چھا سا کانٛہہ یَتھ اَتھَس منٛز ترٛاوِ ہے 10 رۄپیُن؟ چھا سا کانٛہہ یُس مےٚ چایہِ دام چانایہِ؟ ہے، چھا سا کانٛہہ یُس مےٚ بَتہٕ پھوٚل کھیٛانایہِ؟ أمِس چھُنہٕ پَتہٕ مکانٕچ غم آسان۔ صبح اور شام کی روٹی فکر، بس اور کچھ نہیں ہوتا ہے۔ یہ آدمی جاتا ہے کٔمِس حظ؟ بادشاہ نِش، خۄجَس نِش۔ خۄجہِ صٲب، خۄداے سٕنٛدِ خٲطرٕ دِ حظ کینٛہہ۔ جب یہ سنتا ہے، یہِ چھُ دَپان خاندارنی، بہٕ چھُسے نہ یہِ پیٖزا کھٮ۪وان، بہٕ چھُسے نہ یہِ کۄکُر کھٮ۪وان، بہٕ چھُسے نہ یہِ سبزی تہٕ ژوٚٹ کھٮ۪وان، تُل سا، نہِ سا أمِس یہِ۔ یہِ اوس نہ حظ دوٚیِم بادشاہ، یہِ ما اوس گۄڈٕنیُک بادشاہ؟ یہِ چھُ تُلان تہٕ دِوان أمِس۔ یُتھُے دیُتنَس، یُتھُے نٮ۪بر گوٚوُے یوت، أمِس خاندارنہِ ژٔج کرٛٮ۪کھ نیٖرِتھ۔ أمِس خاندارنہِ ژٔج، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ أمِس کٕہٕنٛدِس خاندارَس، أمِس دوٚیمِس بادشاہَس گوٚو شک، أمۍ خاندارنہِ سۭتۍ کوٚر أمۍ بدسلوٗکی، أمۍ ما کٔر بدنظری أمِس سۭتۍ، أمۍ ما دِژ أمِس تھپھ، یا أمۍ ما کوٚر بیٚیہِ چیٖز؟ دوٚپنَس، کیٛاہ دٔلیٖل؟ کیٛاہ حظ دٔلیٖل؟ دوٚپنَس، یہِ حظ چھِ زیوٗٹھ ماجہِ۔ دوٚپنَس، توتہِ وَن کیٛاہ دٔلیٖل؟ دوٚپنَس، یُس یہِ نیٚبرٕ کَنۍ فقیٖر چھُنا، یہِ حظ اوس تٔمِس کوٹھِ ہُنٛد گۄڈٕنیُک خاندار۔ دوٚپنَس، تیٚلہِ بوزکھا ژٕ؟ تیٚلہِ بوزکھا ژٕ؟ یہِ سورُے ماجرٕ پیوٚو یاد۔ دوٚپنَس، اَہَن حظ۔ دوٚپنَس، یُس تَمہِ وقتہٕ سُہ فقیٖر اوس، سُہ بیٚچھوُن اوس، سُہ سٲیِل اوس، پتہٕ دیُتنَس نا دَکہٕ، سُے چھُے ژےٚ وٕنکیٚس دوٚیِم خاندار۔ یہ وہ اللہ ہے جو بادشاہ کو گداگر بنا دیتا ہے اور گداگر کو بادشاہ بناتے ہیں۔ اَسہِ کَمیُک ناز؟ اَسہِ کَمیُک ناز؟ پونٛسَن ہُنٛدا؟ شکلہِ ہُنٛدا؟ طاقتہِ ہُنٛدا؟ کُنیُک؟ کُنہِ کُنہِ ناز۔ اللہ تعالیٰ ہَس منٛگو، اللہ تعالیٰ ہَس کَرو دُعا، رۄبا، اگر اَسہِ تکبر کُنیُک آسہِ، سُہ تکبر نِش بچاو۔ تِژھِ جوانی ہٕنٛدِ تکبر نِش بچاو۔ اَسہِ بناو تیُتھ، ییٚمہِ سۭتۍ ژٕ رٲضی گژھکھ۔ رۄبا، اَسہِ بناو تیُتھ، ییٚمہِ سۭتۍ ژٕ رٲضی گژھکھ۔ ییٚمہِ سۭتۍ ناراض، تَمہِ نِش بچاو۔ تِمو چیٖزو نِش بچاو۔ اَسہِ بناو نیک تہٕ ایک۔ اَسہِ بناو نیک تہٕ ایک۔ رۄبا، یَتھ مُسلمان معاشرس منٛز یِم تہِ جوان یہوٗد تہٕ نصرن ہٕنٛز شکلہِ منٛز گٔمٕتۍ رنگیٖن، اَسہِ بناو پزٲرۍ مُسلمان۔ اَسہِ بناو پزٲرۍ اُمتی حضرت محمد رسول اللہ۔ تِتھۍ مُسلمان، ییٚمہِ سۭتۍ أسۍ دوٗرے یِمو پرٛزناونہٕ۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تہِ کر ہدایت، اَسہِ تہِ کر ہدایت، رُت تہٕ بہتریٖن ہدایت۔ یہِ موٚنگُے تہِ تہِ کر عطا، یہِ منٛگنہٕ رُت تہِ تہِ کر عطا۔ بوسالتِ حضرت محمد مقبول صلی اللہ علیہ وسلم، وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین برحمتک یا ارحم الراحمین۔